احمد، باضلہ رفیق بنت رفیق احمد بٹ، غوثیہ رشید بنت عبدالرشید۔ یِم یِن یوٚتتھ، گۄڈٕ کرو أسۍ یِمنٕے رِدا پوشی، تَمہِ پتہٕ کرو أسۍ پننٮ۪ن حفاظ کرامن۔ تہٕ بہٕ کرٕ گُزٲرِش، پیٖر عبدالرشید صٲب ٲسۍ اَسہِ ٲدۍ، تِمن اوس مےٚ گُزٲرِش تہِ تھٲومٕژ کٔرِتھ۔ بیٚیہِ چھُ حاجی منظوٗر صٲب، یِم اَسہِ ییٚتٮ۪تھ وِزِ وِزِ چھِ اَتھ یَتھ محنت کٔرِتھ لول بران۔ یِمن کرٕ بہٕ گُزٲرِش۔ منظوٗر صٲب، یَپٲرۍ یِیِو۔ یِم کرن یِمن رِدایہِ پوشی۔ بیٚیہِ پیٖر زادہ عبدالرشید صٲب ٲسۍ اَسہِ۔ محترم الحاج پیٖر عبدالرشید شاہ صٲب۔ ؤلِو کُنتھ پہم، تُہۍ ؤلِو کُنتھ پہم۔ چھُنہٕ ییٚتہِ کینٛہہ۔ پیٖر عبدالرشید صٲب۔ بلقیس جان بنت محمد حمزہ میٖر۔ أمِس چھِ ستھ پارٕ تہِ یاد، بیٚیہِ چھُن مُکمل قرآن شریف تہِ کوٚرمُت۔ اللہ تعالیٰ تھٲیِن یِمن وارٕ وتہِ۔ جزاک اللہ، شُکریہ، شُکریہ۔ بیٚیہِ چھِ یِمن کِتاب تہِ یِوان اَسہِ انعام تھٲومٕژ، کِتاب تہِ نِیِو، کِتاب تہِ دِیِو سۭتۍ۔ دوٚیِم چھِ کِتاب تہِ، اقرا جان بنت غلام محی الدین میٖر۔ شُکریہ، جزاک اللہ۔ شُکریہ۔ یِمن تہِ چھِ کِتاب تہِ، بیٚیہِ چھُ اَسہِ یِمن دٔستہِ تہِ تھوٚومُت۔ ترٛیٚیِم چھِ شگفتہ جان بنت غلام محمد شیر گوجری، اللہ تعالیٰ تھٲیِن یِم واریاہ، یِم چھِ بڑٕ محنتہٕ سان پران اَتہِ۔ یِم چھِ پِرپور شوپین روزان اَسہِ۔ ژوٗرِم چھِ اقرا جان بنت عبدالرزاق شیر گوجری۔ اہن حظ، یِمن، تُہۍ ترٛٲیِو پتہٕ یِمن مالہٕ، مگر بۄنہٕ کنہِ اَمہِ موٗجوٗب کوٚر مےٚ گۄڈٕ یِہُنٛدُے، مےٚ دوٚپ ییٚتٮ۪تھ۔ پوٗنٛژِم چھِ مہکی جان بنت مشتاق احمد چوپان۔ چلو، شُکریہ، شُکریہ، جزاک۔ چلو، شُکریہ، شُکریہ۔ اللہ تعالیٰ سٕنٛدِ سلام۔ ییٚتِچ آنسہ فاروق بنت فاروق احمد، کِتاب تہِ، شال تہِ۔ آنسہ فاروق۔ اَمہِ پتہٕ چھِ سعدیہ اعجاز، سعدیہ اعجاز بنت اعجاز احمد شیخ۔ اَمہِ پتہٕ چھِ منزہ مسعود بنت مسعود احمد، کِتاب تہِ، شال تہِ۔ یِہنٛدِ خٲطرٕ کرِ پتہٕ قبلہ حامد صٲب دُعا تہِ سارنٕے بچن ہٕنٛدِ خٲطرٕ۔ باضلہ رفیق بنت رفیق احمد بٹ۔ باضلہ رفیق۔ جلدی کر، جلدی۔ جلدی پہم کٔرِو، جلدی، ژیر گوٚو۔ ؤلِو نیٖرِو وٕنۍ پَرُن۔ کٔرِو جلدی۔ کٔرِو سا، کٔرِو سا۔ ہاں۔ باضلہ رفیق بنت رفیق احمد۔ اتھ منٛز چھِ غوثیہ رشید، سۄ گٔے غوثی۔ سعدیہ تہٕ باضلہ۔ چلو، اللہ تعالیٰ تھٲیِن یِمن سارنٕے سلامت۔ یِم نیرن باادب پٲٹھۍ ہوٚتٮ۪تھ یا 2 مِنٹن ہوٚتٮ۪تھ۔ نیٖرِو تُہۍ، بِہِو تُہۍ، بِہِو تُہۍ۔ بس، بس۔ امہِ پتہٕ کرٕ بہٕ قبلہ حامی صٲبس، بیٚیہِ مفتی الفت رضا مصباحی صٲبس۔ اسہِ چھُ گۄڈٕ دستار بندی تھٲومٕژ، یُس اسہِ ییٚتٮ۪تھ عالمیت کٔرِتھ چھُ ظفر صٲب۔ یِم چھِ، چوٗنٛکہِ یِمن چھُ والدِ محترم گُزریومُت، تِمن اوس بڑٕ تمنا، تِمن اوس بڑٕ تمنا۔ لہذا اللہ تعالیٰ کٔرِن تِمن مغفرت۔ تہٕ بہٕ کرٕ قبلہ حامی صٲبس گُزٲرِش، پننیو دستِ پاکو سۭتۍ کرن یِمن دستار بندی۔ یِم ظفر صٲب، یِم چھِ اَسہِ کۄلگامہِ روزان، پھیٖرۍ پوٗرہ کۄلگام۔ کۄلگامہِ چھِ اَسہِ یِم پھیٖرۍ پوٗرٕ روزان، ظفر صٲب، ظفر نذیٖر۔ یِمن اوس بڑٕ دوٚر اعتقٲدۍ مول، اللہ تعالیٰ کٔرِن تس مغفرت۔ تِہنٛدِ خٲطرٕ کرن دُعا قبلہ حامی صٲب۔ مفتی الفت۔ بہٕ کرٕ حافظ زاہد احمد کۄلگام۔ یِتھے پٲٹھۍ دِ تہٕ بس، بس۔ حافظ زاہد احمد کۄلگام۔ ول سا۔ مفتی الفت رضا مصباحی صٲب کرن۔ مفتی مدثر صٲب تہِ یِن۔ فرزان احمد، أمِس کرِ دستار بندی مولانا مفتی مدثر احمد امجدی صٲب۔ عادل صٲب، ؤلِو پٔرِو۔ لہذا یِمن سارنٕے حضراتن ہُنٛد ہیوٚت مےٚ ناو۔ اَمہِ پتہٕ چھِ اَسہِ یہِ سٲلِم کریڈٹ چھُ گژھان اَسہِ دۄن اُستادن، یِم اَسہِ ییٚتٮ۪تھ راتھ دۄہ تغدو چھِ کران۔ اکھ چھُ مولانا شبیر احمد قادری صٲب، بیٚیہِ چھُ قاری شوکت صٲب۔ یِم دۄنوَے چھِ مےٚ سٮ۪ٹھاہ ییٚتٮ۪تھ محنت کٔرِتھ، لہذا قبلہ حامی صٲب کرن یِمن دۄن تہِ دستار بندی پننہِ دستہِ پاکو سۭتۍ۔ تہٕ پٔرِو۔ قاری شوکت صٲب تہِ۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. محمد سيد الكونين والثقلين. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. هو الحبيب الذي ترجى شفاعته، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مستورات یوٚتَتھ آیہِ نزدیٖک پہم، یِمن چھِ برائے کرم یِوان گُزٲرِش کرنہٕ، یِم نیرن توٚتھٕے جلسہٕ گاہَس منٛز، مستورات مہٕ یِن نزدیٖک زیادٕ پہم کِہیٖنۍ۔ یِم یوٚتَتھ آیہِ نزدیٖک، یِم نیرن توٚتھٕے۔ يا رب بالمصطفى بلغ مقاصدنا، يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى كله. مولاي صل وسلم دائما على حبيبك خير الخلق كلهم. اللهم صل على سيدنا مولانا محمد وعلى آله وصحبه أجمعين. مظهر الجلال والجمال، مرآة الذات والصفات، مخزن المشاهدات، موصل العباد إلى رب الأرباب، كل معلومات لك وبارك وسلم. اللهم أرنا الحقائق الأشياء كما هي، توفنا مسلمين وألحقنا بالصالحين وادفع عنا شر الظالمين. آمين. وادفع عنا شر الحاسدين. آمين. وادفع عنا شر المنافقين. آمين. وادفع عنا شر الغاصبين. آمين. وادفع عنا شر الشياطين. آمين. وشاركنا في دعاء الخير المؤمنين. آمين. ونبهنا عن نومة الغافلين. آمين. وقنا وارزقنا الشفاعة، عنایت، حمایت وسالت سید المرسلین۔ آمین۔ پروردگار عالمین، یِم تشریف تھٲوِتھ از کر تمامن ہٕنٛدٮ۪ن گۄنہن مغفرت۔ آمین۔ سانٮ۪ن خطاہن، سان تمامن ہٕنٛدۍ خطا معاف۔ پروردگارا، یِمن طالب علمن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ سجاونہٕ آیہِ دستارِ حفظ، پروردگار عالمین، یِمن دِزِ استقامت دین کٔرزٮ۪کھ۔ آمین۔ پروردگار عالمین، استقامت دین کٔرزٮ۪کھ۔ آمین۔ بیٚیہِ دِزٮ۪کھ دینی خدمت کرنُک توفیق۔ آمین۔ پروردگار عالمین، یتھ ادارس کر ترقی عطا۔ آمین۔ جملہ اہل سنت کٮ۪ن ادارن سان کرُکھ ترقی عطا۔ آمین۔ پروردگار عالمین، یُس شکیل صٲبُن یہِ مشن چھُ، جملہ علماءن ہُنٛد مشن چھُ، پروردگارا، یہِ کر قبول۔ آمین۔ یہِ کر کامیاب۔ یِمو یہِ اتھ مِشنس معاونت کٔر، مدد کٔر، پروردگارا، تِمن کر قبوٗل۔ آمین۔ تِمن کر ہر چیٖزس بدلہٕ ژٕ تمہِ کھۄتہٕ 10 گنہٕ عطا۔ آمین۔ پروردگارا، مزید دِکھ وسعت پروردگار عالمیٖنہ، تاکہ تِم ہٮ۪کن زیادٕ زیادٕ امداد کٔرِتھ۔ آمین۔ پروردگارا، منگان چھِ أسۍ تمامن ہٕنٛدٮ۪ن نامہ اعمالن منٛز کر حسناتن اضافہٕ، سیئات کر معاف۔ پروردگارا، منگان چھِ یِم ییٚتہِ بیمار تِمن شفا، یِمن گرن منٛز بیمار تِمن شفا، یِمن ہسپتالن منٛز بیمار تِمن شفا، یِم تنگ دست تِمن کر پروردگارا فراخ دستی عطا۔ اکھ بچی چھِ بیمار، پروردگارا شفای کاملہ کرُس، شفاعت عاجلہ کرُس۔ پروردگار عالمین، یِم تشریف تھٲوِتھ علماء کرام، مبلغین، پروردگارا تِمن سٲری تھاوُکھ صحت مند۔ پروردگارا تمام علماءن سان، مےٚ دٔچھِنۍ پٮ۪ٹھ، مےٚ کھووُرۍ پٮ۪ٹھ، یِم سٲری تشریف تھٲوِتھ یِمن سان۔ پروردگارا تھاوُن یہِ جماعت سلامت۔ بیٚیہِ چھُ اکھ استاد، اکھ ماسٹر، اکھ بیمار، پروردگارا بخشُس شفا۔ یتھ گامس منٛز یِم تہِ بیمار تِمن شفا۔ اکھ عزیز محترم چھُ رفیق صٲب، یہِ چھُ 3000 رۄپیہِ نقدی سوزان۔ پروردگارا یتھ ادارس کرُس قبول۔ پروردگارا أمِس کر تھٔز کرسی عطا، بیٚیہِ کرُس پروردگار عالمیٖنہ بجر تہٕ تھزر عطا، بیٚیہِ کرُس عبادت کرنُک توفیق عطا۔ یِہنٛدے پاس۔ بیٚیہِ چھُ بیٛاکھ اکھ عزیز اکھ محمد شفیع، تٔمۍ سٕنٛز بچی چھِ بٮ۪مار، ؤسۍ پیٚمٕژ أکِس حٲدثس منٛز، ہسپتالس منٛز چھِ، تہٕ تٔمۍ چھُ اکھ ہکھُر سوٗزمُت یتھ ادارس۔ پروردگارا دیُن کرُس قبول، تٔمِس کرُس شفاعت کاملہ عطا، شفاعت عاجلہ عطا۔ اے پروردگار، ژےٚ چھُے سوال پننِس محبوب سُنٛد۔ پروردگار عالمیٖنہ، مکین گنبد خضرا سُنٛد۔ پروردگارا مدیٖنہ کٮ۪ن، پروردگار عالمیٖنہ مدیٖنہ کٮ۪ن پھوٗلن ہُنٛد چھُے حوالہٕ۔ پروردگارا سوال چھُے مدیٖنہ کٮ۪ن خاکٮ۪ن ذرن ہُنٛد۔ پروردگار عالمیٖنہ سوال چھُے کربلہٕ کٮ۪ن شہداہن ہٕنٛدٮ۪ن پروردگار عالمیٖنہ مبارک خوٗنہٕ قطرن ہُنٛد۔ کر یِمن سارنٕے دُعن کر اجابت۔ پروردگارا یِم دُعا کر قبول۔ کر سانٮ۪ن مشکلاتن حل۔ سٲنۍ دٲدٮ۪ن کر دوا۔ سانٮ۪ن غمن کر رخصت۔ سانٮ۪ن مریضن کر شفا۔ پروردگارا یِم اتھٕ دٲرۍ دٲرۍ حاجت مند تِمن سارنٕے سان۔ پروردگارا یِم منگن وٲلۍ تِمن سارنٕے سان۔ یہِ علاقہٕ تھاوُن سلامت۔ یہِ علاقہٕ تھاوُن سلامت۔ عبدالاحد چھُ، حاجی عبدالاحد ماسٹر صٲب، پروردگارا تِم تھاوُکھ سلامت، پروردگارا تھاوُکھ سلامت۔ یتھ جماعتس منٛز سارنٕے سان، یِمن عاشق رسولن سان۔ اوس پروردگارا بیٚیہِ یِم دُنیا درٛامٕتۍ چھِ، پھرُس آسان ییٚتہِ، یہِ اوس چھُنہٕ کینٛہہ، تِمن کر مغفرت۔ سانہِ ارواحن سان، سانٮ۪ن والدینن سان، یتھ جماعتس سان۔ پروردگارا واتناوُکھ سانہِ طرفہٕ المنہ افضل ذکر، لا الہ الا اللہ، لا الہ الا اللہ۔ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار عالمین، یِم اسیرِ زندان چھِ، تِم کرُکھ رہا۔ یِم بے گناہ قٲدن منٛز، تِم کرُکھ رہا۔ پروردگار عالمین، تِہنٛدِ رہٲیی سامان کر۔ اللہ۔ حاجی عبدالمجید وانی۔ حاجی عبدالمجید وانی تھاوُن بسلامت، یہِ جماعت تھاوُن سلامت۔ محمد صدیق وانیس کر مغفرت، کرُس درجات بلند۔ اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، إنك سميع مجيب الدعوات، برحمتك يا أرحم الراحمين۔ السلام عليكم ورحمة الله تعالى وبركاته۔ صف گژھن درست، یہِ گژھِ حظ نماز، صف گژھن درست انشاءاللہ۔